بسم اللہ الرحمن الرحیم۔ تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُس بہٕ شیخ اقبال احترام تہٕ مایہِ بھرِتھ سلام عرض کران۔ ٹاٹھیو تہٕ عزیٖز بوزن والیو، تُہنٛز واریاہ چِٹھۍ تہٕ ای میل چھِ مےٚ برونٛہہ کنٮ۪ن، یِمن منٛز تۄہہِ زیادٕ پہنس ترانن ہٕنٛز فرمٲیش کٔرمٕژ چھو۔ کینٛہہ چھِ بڑٕ تفصیٖل سان ای میل تہِ لیکھنہٕ آمٕتۍ۔ بہرحال، یِم تُہۍ سوال اَسہِ چِٹھٮ۪ن ہٕنٛدۍ ذٔریعہٕ یا ای میلہٕ ذٔریعہٕ سوزان چھِو، سٲنۍ کوٗشِش چھِ آسان کہِ تِمن سوالن ہُنٛد جواب تِمن لُکن پرٛژھُن، یِم تحریٖکِ آزٲدی حوالہٕ مُختٔلِف محاذن پٮ۪ٹھ سرگرمِ عمل چھِ۔ اَتھ سلسلس منٛز یِم تۄہہِ سوال اَسہِ پرٛژھمٕتۍ چھِ، تِمے سوال پرٛژھۍ اَسہِ کُل جمٲعتی حریت کانفرنس آزاد کشمیر چیپٹرٕکۍ کنوینر محترم غلام محمد صٲبس۔ تُہنٛدٮ۪ن یِمن سوالن ہُنٛد جواب کیٛاہ دیُت تِمو، ؤلِو بوٗزِو۔ حقیٖقت چھِ یہِ کہِ جوٚمہِ تہٕ کٔشیٖرِ اندر بھارتُک ظُلم یُس چھُ، سُہ تَتھ منٛز چھُ دۄہ کھۄتہٕ دۄہ اضافے گژھان، تَتھ منٛز چھَنہٕ کانٛہہ کٔمی یِوان کینٛہہ۔ اور ییٚمہِ نارملسی ہُنٛد تِم دعویٰ کران چھِ، سُہ ہیٚکہِ ہے یِتھ پٲٹھۍ دُنیاہَس پٮ۪ٹھ واضح گٔژھِتھ کہِ ہندوستان آسہٕ ہن پنٕنۍ فوجی 10 کٔڑمٕتۍ، فوجی 100 کٔڑمٕتۍ، وَنہو شاید چھُ کیٛاہ تانٮ۪تھ نارملسی ہٕنٛز صورتحال پٲدٕ گٔمٕژ، توے کوٚڑ انڈیاہن پننہِ فوجُک اکھ حصہٕ۔ مگر ییٚتہِ چھِ حالت یہِ کہِ ہندوستان چھُ مزید فوج انان تہٕ کٔشیٖرِ واتناوان۔ ییٚمیُک مطلبٕے یہِ گوٚو کہِ حالات چھِنہٕ تتہِ تِمن ہٕنٛدِ منشہِ مُطابق کینٛہہ۔ حالات چھِ تتہِ تِتھۍ کہِ ہندوستان چھُ مجبوٗر گژھان ظُلم و ستم بڑھاونہٕ خٲطرٕ پنُن مزید فوج تور دٲخل کرنہٕ خٲطرٕ۔ تو حقیٖقت چھِ یہِ تہِ کہِ جوٚمہِ تہٕ کٔشیٖرِ ہٕنٛدۍ لوٗکھ ہٮ۪کن نہٕ فراموش کٔرِتھ تِمن شہیٖدن، یِمو قۄربٲنی دِژمٕژ چھِ، یِمو پنُن از قۄربان کوٚر سانہِ پگہٕکہِ خٲطرٕ۔ تو امہِ پیش نظر ییٚمہِ وقتہٕ جموں تہٕ کٔشیٖرِ اندر ظُلم و ستم تہِ پننِس انتہاہس پٮ۪ٹھ چھُ، مگر تتی چھُ مزاحمتٕچ سُہ شمع تہِ روشن کٲشرٮ۪و تھٲومٕژ پننہِ خوٗنہٕ سۭتۍ، پننہِ قوتہٕ سۭتۍ، پننہِ یکجہتی سۭتۍ۔ تو ہندوستان آزمایہِ پنٕنۍ تمام تر تیٖر، یہِ کینٛژھا تس نِش مُمکِن چھُ کٲشرٮ۪ن تقسیٖم کرنہٕ خٲطرٕ، مایوٗس کرنہٕ خٲطرٕ، تحریٖک نِش بدظن کرنہٕ خٲطرٕ۔ اکھ قٲبض قوت ہیٚکہِ یی کٔرِتھ۔ بِلکُل۔ اور یہِ چھُ ہندوستان کران، یہِ چھُ اسرائیل کران غزہس منٛز، فلسطینس منٛز، اور تسُنٛد یار ہندوستان چھُ تی کران کٔشیٖرِ اندر۔ تو اس لیے اسہِ گژھِ یہِ حقیٖقت پیش نظر روزٕنۍ کہِ یوٗت زیادٕ گٹہٕ آسہِ، یوٗت زیادٕ انہِ گوٚٹ آسہِ، تیوٗت چھُ زیادٕ اسہِ شمع روشن کرنٕچ ضروٗرت۔ آ، بِلکُل، یہِ گوٚو صحیح حظ تُہُنٛد وَنُن اَمہِ حوالہٕ کہِ اَسہِ چھِ برٛونٛہمہِ نِش زیادٕ جِدتہٕ سان، شِدتہٕ سان، یَس تہٕ پَسہِ سۭتۍ یہِ تحریٖک جٲری تہٕ سٲری تھاوٕنۍ۔ مگر أسۍ چھِ وٕچھان وٕنکیٚنَس یُس پٔتمٮ۪ن 20-25 ؤرِین دوران تَتہِ بھارتَن گرٛاس روٗٹ لیولہِ پٮ۪ٹھ، یعنی یُس تَتہِ ظُلُم آو کرنہٕ، پکڑ دکڑ آو کرنہٕ، میٖڈیاہَس پٮ۪ٹھ آیہِ پابندی لگاونہٕ، حریت قائدین اور ساسہٕ بٔدۍ یِم آزٲدی پسند سیٲسی ورکر چھِ، تِم آیہِ گرفتار کرنہٕ۔ یُس یہِ خوف و ہراسُک یہِ ماحول پٲدٕ کرنہٕ آو، اور تَمہِ کِنۍ چھِ أسۍ وٕچھان کہِ کٲشِرۍ چھِ وۄنۍ یہِ دَپان کہِ شاید أسۍ ہٮ۪کو نہٕ یعنی کٔرِتھ۔ تہٕ تٲریٖخی حوالہٕ کیٛاہ ؤنِو تُہۍ اَمہِ حوالہٕ کہِ ییٚمہِ ساتہٕ أسۍ اِسلٲمی تٲریٖخُک مُطالعہ چھِ کَران یا موٗجوٗدٕ دورٕکۍ یِم نزدیٖک تریٖن اَسہِ یِم دُنیاہَس منٛز کامیاب تحریٖک چھِ، تِہُنٛد مُطالعہ چھِ کَران، یِمو مُشکِلاتو منٛز نیرنہٕ خٲطرٕ کیٛاہ اقدامات پَزَن کَرٕنۍ؟ ییٚمہِ وقتہٕ تہِ صورتحال یِژھ آسہِ کہِ غلبہٕ آسہِ باطل قوتُک، تو تَتھ منٛز چھُ گۄڈٕنیُک چیٖز، استعینوا بالصبر والصلاۃ۔ صبرس چھےٚ ہیٚنۍ کٲم۔ صبرُک مطلب گوٚو نہٕ یہِ کہِ اَتھٕ کھۄر گٔنٛڈِتھ چھُ یژھان روزُن کُنہِ تہِ جایہِ، بلکہِ یُس یَتھ چیٖزس پٮ۪ٹھ أسۍ درٛامٕتۍ چھِ، ییٚمہِ غرضہٕ خٲطرٕ، ییٚمہِ مقصد خٲطرٕ اَسہِ پنٕنۍ جدوجہد شروٗع کٔرمٕژ چھِ، تَتھ منٛز گژھِ نہٕ ذرا برابر تہِ کمی یِنۍ کینٛہہ۔ أسۍ گژھو تَتھ سۭتۍ وابستہٕ روزٕنۍ۔ اَسہِ گژھِ قلب و ذہنس منٛز سُہ راسخ روزُن۔ اگر أسۍ خباب رضی اللہ تعالیٰ عنہ سٕنٛدۍ پٲٹھۍ تیٚنٛگلن پٮ۪ٹھ تہِ ترٛاونہٕ یِمو، بِلکُل۔ سون چرب آسہِ کُملان، مگر تَمہِ پتہٕ تہِ گژھو أسۍ حقٕے کتھ برونٛہہ کُنتھ ونٕنۍ، حقیٖقتٕے بیان کرٕنۍ۔ أسۍ ہٮ۪کو نہٕ بٲطلس سۭتۍ اتھواس کٔرِتھ کینٛہہ، کمپرومائز کٔرِتھ کینٛہہ، تِمن ہٕنٛدۍ بٔنِتھ کینٛہہ، بلکہِ اَسہِ چھُ حقسٕے سۭتۍ وابستہٕ روزُن۔ اور اَسہِ پٮ۪ٹھ چھُ لازم کہِ یِمو شہیٖدو قۄربٲنی دِژمٕژ چھِ، تِہُنٛد خوٗن روزِ بارو دِوان اَسہِ خلاف، اگر أسۍ راہِ حق نِش ذرا برابر تہِ اورٕ یور گٔے۔ تہٕ اس لیے تاریٖخن چھُ یہِ دیُتمُت ثٲبِت کٔرِتھ، اور موجوٗدہ تاریٖخ یُس چھِ، حماسٕچ تاریٖخ وٕچھ۔ اہن حظ۔ غزہ ہس منٛز یہِ کینٛژھا سپُد۔ بِلکُل۔ پوٗرٕ عرب دُنیا اوس تیار اسرائیلس تسلیٖم کرنہٕ خٲطرٕ۔ بِلکُل۔ اور أتھۍ حالس منٛز چھُ حماس یہِ فٲصلہٕ کران کہِ أسۍ ہسا کرو اسرائیلس خلاف اکھ قوت پنٕنۍ استعمال، اور اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ کٔرِتھ۔